خبر چھِ أمِس ماے دِلس زانٛہہ نہٕ یِوان تنگ، زانٛہہ نہٕ یِوان تنگ، زانٛہہ نہٕ یِوان تنگ، زانٛہہ نہٕ یِوان تنگ، زانٛہہ نہٕ یِوان تنگ۔ تۄہہِ چھُو سارنٕے سانہِ پوٗرٕ ٹیٖم کہِ طرفہٕ عیٖد مُبارک۔ سلمیٰ، مےٚ چھِ پَے ژٕ کیٛاہ چھَکھ سونٛچان۔ کیٛاہ؟ یہِ نا غلطی کِنۍ روٗد، تٔتھۍ مُتعلِق چھَکھ نا سونٛچان؟ تَمہِ تَل کیٛاہ نیرِ وۄنۍ سونٛچنہٕ سۭتۍ؟ کورِ ہُنٛد مرتبہٕ سمجھنہٕ خٲطرٕ گوٚژھ آسُن علی جوہَس ہیوٗ دِل۔ کاش سارنٕے کورٮ۪ن آسہِ ہا علی جوہَس ہیوٗ مول۔ أسۍ ہٮ۪کو پنٕنۍ غلطی سُدٲرِتھ، اگر أسۍ أکِس کورِ ہُنٛد مُستقبِل سنوارو۔ یِہوٚے چھُ اَسہِ سزا۔ تَمہِ برٛونٛہہ کٔرۍتو کینٛہہ زِ تِمن اَسہِ پٮ۪ٹھ اعتماد گژھِ، تِم سمجھن اَسہِ پنُن۔ أسۍ کھالو دُکانس بورڈ، علی جو اینڈ ڈاٹرز۔ ٹھیٖک چھا؟ علی جو، أزکہِ پٮ۪ٹھ چھُ یہِ دُکان چون تہٕ چانٮ۪ن ترٛٮ۪شوٕنی کورٮ۪ن آیتن۔ یِم ترٛٮ۪نوَے کورِ چھِ سانہِ گامُک عزت تہٕ سانہِ گامُک غروٗر۔ تہٕ آز چھُس بہٕ سٲرسٕے گامَس برونٛٹھ کَنہِ یہِ وَنُن یَژھان پننہِ کورِ پرنٲیِو، پننہِ کورِ لیکھنٲیِو تہٕ بنٲیِکھ شازیہ، نِگت تہٕ میموٗنہ جی۔ علی جو، بہٕ چھُسو تۄہہِ مُبارک باد کران زِ تۄہہِ بنووُکھ یِمن کورٮ۪ن نیٚچوۍ۔ تہٕ دِژتَکھ تِژھٕے تربیت۔ أزکہِ پٮ۪ٹھ چھُ یہِ دُکان چون، ییٚتہِ کَڑی نہٕ وۄنۍ ژےٚ کانٛہہ۔ یہِ چھُ صرف چون تہٕ چانٮ۪ن ترٛٮ۪شوٕنی کورٮ۪ن آیتن۔ اَدٕ سا، بہٕ کَتٮ۪ن سُہ زٮ۪و؟ بہٕ کَرو تُہُنٛد شُکریہ ادا۔ یَس رۄب چھُ مہربان تہٕ سوزان کوٗر تَس۔ تَمیُک چھُنہٕ کینٛہہ ضروٗرت۔ تُہۍ بِہِو وۄنۍ اندر تہٕ کٔرِو کٲم۔ سرمایہِ مۄلُل وٲنٛسہِ بیٚیہِ روزان کوٗر تَس۔ یَتھ کایناتس منٛز چھِ بسان کورِ ہٕنٛدی رنٛگ۔ ویسے چھُ حیدر واریاہ تبدیٖل گوٚمُت۔ کُجا راتُک تہٕ کُجا أزیُک۔ کیٛاہ سا چھُکھ، یہِ ہسا بدلوونُکھ آسِنۍ۔ آسِنۍ کیٛاہ کَرٮ۪س؟ یوٚتام نہٕ اِنسانَس پنٕنۍ مرضی آسہِ۔ دراصل ما چھُ یِمن پنُن کانٛہہ اولاد؟ دۄنوٕنی چھِ اولاد دادِ دِلہٕ کرٛیشان۔ اہن حظ، شُرۍ ما چھِ بازرٕ کٕنٕنۍ؟ رۄپیہِ 100 تُلہِ تہٕ مٔلۍ اَنٮ۪س۔ بوز سا، پونٛسہٕ وول ہیٚکہِ تہِ تہِ کٔرِتھ۔ ہتہٕ حظ، پیٚٹھۍ پیٚٹھۍ بوٗزُم، یِم ما رَٹَن کٲنٛسہِ منٛگتہٕ۔ تی آسہِ پوٚز۔ تَوَے ما چھِ یِم علی جوَس آز کل لول بَران؟ کانٛہہ تعجب چھُنہٕ۔ ویسے وَنے، عٲش کَرِ سُہ، ییٚمِس یِم منٛگتہٕ نِن۔ نہ چھُکھ پَتہٕ کانٛہہ، نہ چھُکھ برٛونٛہہ کانٛہہ۔ یِم بٲژ زٕ، بیٚیہِ سُہ بَچہٕ۔ ویسے چھُ علی جو بَڑٕ خۄش نصیٖب۔ کورِ زایَس، تِم تہِ شوٗبدار۔ یا اللہ، یا اللہ، پرٛٮ۪تھ کٲنٛسہِ اولادس دِ کامیٲبی، میانٮ۪ن بیٚنٮ۪ن تہِ دِ کامیٲبی۔ یا اللہ، یا اللہ، ژےٚ سوا چھُنہٕ کانٛہہ۔ میٲنۍ شازی کرُن کامیاب۔ یا اللہ، مےٚ چھُنہٕ تگان وَنُن۔ یا اللہ، میون سورُے دُنیا چھے میانہِ بیٚنہِ۔ تِمن دِ کامیٲبی۔ چھا مےٚ اجازت؟ شُکریہ۔ شُکریہ؟ کَمہِ خٲطرٕ؟ یہِ تُہۍ کران ٲسِو، آیوٕ کران۔ توٚر مےٚ آز فِکرِ۔ آز توٚر مےٚ فِکرِ کہِ وُمٮ۪ن ایٚمپاورمٮ۪نٛٹ کیٛاہ چھُ۔ واقعی چھِو تُہۍ یِم سۄنہٕ گُلۍ۔ خۄدا تھٲیِنو یِمن سلامت۔ چھا مےٚ اجازت؟ نیٖرِو خۄدایَس حوالہٕ۔ سۄنہٕ کُلۍ۔ یِم سۄنہٕ گُلۍ تہِ مۄکلن وارٕ وارٕ ماسٹر جی۔ یِم تہِ مۄکلن۔ شازی۔ گنہٕ کاک۔ ہے گنہٕ کاک۔ ہے ژٕ چھُکھ سا وارٕ پٲٹھی؟ بازر سا درٛاس۔ عیٖد چھےٚ نا کٲلۍ کٮ۪تھ۔ تَمہِ چی تیٲری چھُس کرٕنۍ۔ اچھا، اچھا۔ اچھا۔ بیٚیہِ؟ بس ہا، کیٛاہ وَنَے بایا، کورِ بازرا چھِم گرس منٛز۔ بہٕ چھُس دَپان، کۭتِس واتہٕ؟ اگر نہٕ بہٕ میموٗن لال تہِ آسہِ ہا، بہٕ ہسا آسہٕ ہا موٗدمُت خبر کر۔ سۄے بِچٲرۍ چھےٚ مدد کران ہر طرفہٕ۔ ہتا کیٛاہ وَنَے، سۄ کوٗر ہا چھے خۄدایَن دِژمٕژ مومِنہ۔ سٲری چھِ تعریٖف کران گامَس منٛز۔ بیٚیہِ وٕچھُن سُہ کۭژاہ چھِ مےٚ عزت کران۔ خلیل چھُنہ خلیل، أمۍ سُنٛد نیٚچوٗ وٕچھ کیٛاہ چھُ حال۔ اچھا، اچھا۔ خۄدایَس پَتھ چھِ بَتہٕ پھوٚل تہِ ٲسۍ دِوان، کُنہِ ساتہٕ چھِم پونٛسہٕ دِوان۔ سَکھ روٚسمُت۔ میون نیٚچوٗ وٕچھِو، دربٕدر دۄنوَے۔ وۄنۍ وَنے حال کیٛاہ وَنے؟ چٲنۍ نیٚچوۍ آسہِ خۄدایَن رُت، خۄدایَن چھُ سوٗزمُت کورِ مول، مول کران۔ وَلہٕ ہا مۄنہِ ہا کرٕ ہا خۄدایَس پَتھ۔ بوٗزتھا؟ یِژھ کوٗر نہ بَنی نہٕ کُنہِ۔ شُکُر اللہ تعالیٰ۔ اللہ تعالیٰ۔ گنہٕ کاکا، تٔمِس لٔڑکَس سۭتۍ کیٛاہ گوٚو پَتہٕ؟ بہٕ ہا کوٚڑہوس گرِ۔ دوٚپُم، گژھ، ژٕ چھُکھ نالایق، نیر۔ لَتہٕ ہا دِژ لَتہٕ۔ کیٛاہ وَنَے، کوتاہ نافرمٲنۍ چھِ۔ تٔمۍ کیٛاہ کوٚر مےٚ؟ ہتا مےٚ کیٛاہ ووٚنُس؟ مےٚ دِتُس چایہِ پیالہٕ اکھ، بیٚیہِ کیٛاہ کوٚرُس؟ اہنُو، تٔمِس چھا ببا یِہوٚے یٲژ کٲم؟ تٔمِس چھُ شُرۍ آسان سکھراوٕنۍ، سکوٗل چھُکھ آسان گژھُن، گرٕچ کٲم چھَس آسان کرٕنۍ، اَسہِ چھا ژےٚ سۭتۍ بِہُن؟ ژٕ کۭژاہ چایہِ چھُکھ چٮ۪وان دۄہس؟ اچھا، بہٕ چھُس نہ کِہیٖنۍ۔ ژٕ کَرُکھ ہے کٲم بہٕ ببا۔ آسہٕ مول ژےٚ، بوٗزتھا؟ ہے، ژٕ کَرُکھ ببا کٲم، اَسہِ دِ ژٕ حِصہٕ، بہٕ ہا بیٚہمہٕ الگ۔ اچھا۔ أسۍ نہ روزو نہٕ ژےٚ سۭتۍ۔ حِصہٕ؟ ہتا نیرٕ گژھٕ، حِصہ دِمَے۔ آز دِکھ نہٕ حِصہٕ، یہِ چھُے ژےٚ بٔڈۍ بب سُنٛد ووتمُت۔ اچھا۔ مےٚ ورٲے کُس چھُے ژےٚ ییٚمِس ژٕ حِصہٕ دِکھ؟ بہٕ ہا دِمے سورُے ژےٚ، بوٗزتھا؟ اگر مےٚ سۭتۍ ٹھیٖک پککھ، چٲنۍ زنان صابنہِ تام چھِ ژوٗرِ تھاوان، پَلو چھُس پانے چھلان، بوٗزتھا؟ ہتا کیٛاہ کرٕ، کیٛاہ کرٕ، بہٕ چھُس پریشان گوٚمُت۔ تہٕ مےٚ چھُ سورُے یاد وۄنۍ چون لۄکچار، بہٕ اوسُس نِوان، اوٚنٛگجہِ اوسُکھ رَٹان، ببا، ببا، مےٚ دِ پونٛسہٕ، بہٕ اوسُس نا کَڑان۔ بوزٕ ببا میٲنۍ کتھ، آز دِکھ ژٕ مےٚ حِصہٕ، گوٚو جان۔ یہِ چھُ ویسے تہِ میونُے۔ ژٕ دِکھ سیوٚد سیوٚد تہٕ گوٚو جان، دِکھ نہٕ، بہٕ ژھٕنتھ کھکھرِ کٔڑِتھ نٮ۪بر۔ وۄنۍ چھم چٲنی کوٗر یِوان کُنہِ ساتہٕ بتہٕ پھوٚلہ دِوان۔ صبر، صبر۔ پَلو تام چھِم چھلان، ژےٚ کیٛاہ وَنَے بہٕ؟ یہِ زٔٹ ٲسٕم تٔمی دِژمٕژ۔ خۄدا کٔرِنَے آباد تٔمِس، آباد کٔرِنَے خۄدا۔ بہٕ چھُسا دۄیہِ خٲر کران، بَتہٕ پھوٚل چھَم سۄے اَنان۔ سۄ کَتہِ اَنہٕ بہٕ زبان؟ اللہ تعالیٰ سُنٛد کَرٕ شُکُر۔ سورُے گَرا چھُ میموٗنَے چلاوان۔ اچھا، ژےٚ ٲسی نا تِم بیٚنہِ بوے رِشتہٕ دار، تِمو کیٛاہ کٔریو پَتہٕ؟ ٲسۍ نہ تِم تھا پرٛژھان مےٚ کٕہٕنۍ نہٕ۔ دَپان چھِم، ژٕ چھُکھ دربٕدر۔ یِم چھُنہٕ خیال أمِس، أمۍ نیٚچوۍ أمِس چھِ خراب کَران، تِمو کوٚر سُہ۔ اگر پونٛسہٕ آسَن نا مےٚ، سٲری کَرَن زارٕ پار۔ یہِ قبرِستان چھُنا، اَمہِ منٛز نیران مُردٕ۔ ہے، أمِس ہا چھِ پونٛسہٕ، پونٛسہٕ وٲلِس چھُ عزت۔ ہے، افسوس، افسوس۔ علی جوا، چانیو کوریو ہا کوٚر گامَس منٛز ناو روشن۔ گنہ، بہٕ اوسُس سونٛچان، لٔڑکہٕ چھُ مٲلِس ماجہِ ہُنٛد سہارٕ۔ اگر بہٕ ہا کوٚرہوس کوریو غلط ثٲبِت۔ بیٚیہِ وٕچھُم چون حال، مےٚ ہسا گٔے لٔڑکَن ہِنٛز تسلا۔ چانیو کوریو کوٚر ثٲبِت، کوٗر چھَنہٕ لٔڑکَس سۭتۍ کم آسان۔ علی جوا، میانہِ طرفہٕ چھِ نگہتُن مُبارک۔ خٲر مُبارک۔ تَمہِ کورِ ہا کوٚر نہٕ میون یوت ناو روشن، تٔمۍ ہا کوٚر ییٚمہِ گامُک، بلکہِ کٔشیٖرِ ہُنٛد ناو روشن۔ از کل کِس زمانس منٛز چھُنہٕ کانٛہہ تہِ کٲنٛسہِ بکار یِوان، خاص کر پنٕنۍ اولاد تہِ۔ غنی کاک سُنٛد پننیو کٔڑِتھ وۄپرو اپنو۔ میموٗنن کوٚر ثٲبت کہِ کوٗر چھِ آسان واریاہ شفیق۔ وۄنۍ وٕچھو أسۍ برٛونٛہہ کُن کیٛاہ سپدِ۔ شازی کیٛاہ کرِ ریسہِ منٛز؟ تۄہہِ چھُو سارنٕے سانہِ پوٗرٕ ٹیٖم کہِ طرفہٕ عیٖد مُبارک۔ تُہۍ روٗزِو وٕچھان علی جو and daughters. Like, share, comment, subscribe کٔرۍزیو ضروٗر۔ عیٖد مُبارک۔